اچھا جناب روزن بزرگیں بہت نماز پڑھن کھوتنچ تو نماز سلام اس میں پھرنچ سوندچ تو جناب بیٹی ٹاس گو مگر بہت گھر اندر کن مسجد تہ گوس نا کھین پتہ چھ پتہ پتہ یم سات یہ ترے بٹ بیوٹ ساری بیٹھ نا اندر تو جناب پتہ گو واریہ کال گئی کریک کریک یم سات گئی پتہ درو کان کان درو اور یور نبر تو جناب بیٹی پٹھ آئی آرمی پتہ بیا پولیس تو یہ اس یمو ہمسائے یہ تلمت تو پتہ کور یمو کم یمو واتنو اسلام آباد تو خون پہ واریہ یپر اس کم سڑکی تہ خون یہ یپری کی چھولمت یہ خون تو جناب پتہ گئی کم پتہ واتنو یمو جنگلات منڈی جنگلات منڈی کورک پتہ ریفر یہ شہر تو پتہ چھنہ پتہ کی تو نہ پتہ یہ کہ اوس کس گو کس آو کس یہ چھنہ پتہ کی یہ ہسا یہ اگر یہ پائے آسہ کنسہ تیل ما گژھا ییژن گژھا نہ تیل کی مگر یہ اس پیا کہ یہ ٲسمٕتۍ چھِ بارن زٕ اندر کن ہم ٲسۍ زٕ مٲلۍ پوٚتُر نٮ۪ماز بٔڑۍ زٕ تِم ٲسۍ توٗرۍ تہٕ پٔتۍ کِنۍ گوٚو یہِ مس جناب روزن وزرگامہِ بہٕ اوسُس نٮ۪ماز پران کھۄتنٕچ